السلام علیکم دوستو، کیسے؟ امید ہے آپ سب خیریت سے ہوں گے۔ اللہ تعالیٰ ہم سب کو صحت و سلامت رکھے۔ آز چھُ گۄڈنیُک سوال نبی کائنات صلی اللہ علیہ وسلمس متعلق۔ یہِ اسہِ مسلمانن گژھِ ضروٗری پَے آسُن۔ سوال چھُ یہِ، حضرت آدم علیہ الصلوۃ والسلامس پتہٕ کۭتیاہ کٲلۍ اوٚن تشریف جناب محمد رسول اللہ صلی اللہ علیہ وسلمو بظاہر یتھ دُنیاہس؟ یِمن تہِ امہِ سوالُک جواب پَے آسہِ، کومنٹ کرن اور پنُن جواب لیکھن۔ اگر تِمن ہُنٛد جواب درست اوس، تِمن ہٕنٛز کومنٹ کرو أسۍ پِن۔ ییٚمہِ ساتن سُہ پِن وٕچھِو تُہۍ کومنٹ، تُہۍ سمجھزیو اتھ پٮ۪ٹھ چھُ ویڈیو بنیومُت اور ڈسکرپشنس منٛز آسہِ ضروٗری لنک۔ کٔرِو ویڈیوس تام انتظار۔ السلام علیکم۔